ہے، ژےٚ پیٚیا یِم اَتھٕ پَتھر، یِمو اَتھو ژےٚ مٲلِس چوب دِتِتھ؟ ہے، ژےٚ پیٚیا یِم اَتھٕ پَتھر، یِمَن اَتھَن کوٚرنَے اَتھ دود؟ ہے، ییٚمۍ مٲلۍ ہا ژٕ روٚچھُکھ، تٔمۍ سٕے دیُتتھا ژےٚ مار؟ ہے، تٔمۍ سٕے دیُتتھا ژےٚ مار؟ ہے، سٮ۪ٹھاہ استغفر اللہ، استغفر اللہ۔ ہے، خۄدایا بخشِتھ گٔژھِ۔ ہے، سوشل میڈیاہَس پٮ۪ٹھ ہا چھُ ویٖڈیو اَکھ وایرل، یَتھ منٛز أکِس مٲلِس چھُ چوب دِوان یہِ بدبخت اِنسان۔ پُلیٖسَن کوٚر یہِ اٮ۪رٮ۪سٹ، ٹنٛگہٕ مرگ پُلیٖسَن۔ ٹنٛگہٕ مرگَس منٛز چھُ اَکھ ویٖڈیو گژھان سوشل میڈیاہَس پٮ۪ٹھ وایرل، یَتھ منٛز اَکھ مٲلِس چھُ اکھ اولاد دِوان چوب، اکھ بُزرگ مول آسان سفید مَس تھٲوِتھ، لتہٕ موٚنٛڈ چھُس کران یہِ اولاد یُس تُہۍ فوٹوگرافس منٛز وٕچھان چھِون۔ یہِ کوٚر پُلیٖسن اٮ۪رٮ۪سٹ ٹنٛگہٕ مرگس منٛز۔ ییٚمۍ پننِس نہٕ مٲلِس بخشُت کیٛاہ، یہِ کیٛاہ وٕچھِ ہا وَتہِ پکوٕنِس أکِس بُزرگس؟ یا ژےٚ کوٚرنَیا یِمن اَتھن دود، یِمو اَتھو ژےٚ أمِس مٲلِس دیُتُتھ مار؟ بہٕ چھُس وَنان، یہِ مول، ییٚمۍ مٲلۍ اوسُکھ ژٕ روٚچھمُت، پولمُت، وٕنیُک تانٮ۪تھ اوٚتَتھ واتنومُت، اَمی خٲطرٕ ژٕ کَرَکھ أمِس لَتہٕ موٚنٛڈ تہِ مار دِکھ۔ یا شکلہِ چھُس اِنسان، مگر اِنسٲنیت نِش چھُکھ ژٕ بے خبر، بدبخت اِنسانا۔ ژےٚ وٕچھتھا أمِس مٲلِس دِتھا ژےٚ چوب، ژےٚ دِتھا مٲلِس مار؟ ہے، ژےٚ دیُتھا مٲلِس مار؟ سٲری ٲسۍ وَنان، یہِ کٔمِس بُزرگ شخصس چھُ اوسمُت مار دِوان؟ مگر فاینلی چھُ اوسمُت ژےٚ پَنُن مول، ژےٚ نا بخشُتھ نہٕ مٲلِس پنٛنِس، ژٕ کیٛاہ وٕچھکھ بیٚیہِ کِس کٲنٛسہِ؟ سکریٖنَس پٮ۪ٹھ یُس نفر چھُون تُہۍ یہِ مارٕک کٔرِتھ وٕچھان، یہِ چھُ سُے شخص، ییٚمۍ ٹنٛگہٕ مرگس منٛز پنٛنِس مٲلِس دیُت آس مار۔ سوشل میڈیاہَس پٮ۪ٹھ چھُ ویٖڈیو وایرل۔ لَتہٕ موٚنٛڈ کٔرِن مٲلِس پنٛنِس، لَتہٕ موٚنٛڈ۔ یِمو کھۄرو پنٛنہِ مٲلۍ ہیٚچھنونکھ پَکُن، تِموٕے سۭتۍ کٔرنَس لَتہٕ موٚنٛڈ۔ یِمن اَتھن کوٚر نہٕ یہِ دود، یِمن اَتھن کوٚر نہٕ یہِ ژےٚ دود۔ یِمو اَتھو ژےٚ أکِس مٲلِس دیُتُتھ چوب، یِمو اَتھو۔ ہے، ژےٚ اوس یا پنٛنِس پانَس پٮ۪ٹھ غروٗر، ژٕ چھُکھ بہادُر۔ ہے، ژٕ ہا پولنَکھ اَمی، قٕصہٕ مُترا کوٚڑنَکھ اَمی مٲلۍ۔ ییٚمۍ مٲلۍ ژےٚ پکناوُن ہیٚچھنونکھ، تٔمۍ سٕے پٮ۪ٹھ کوٚرتھا ژےٚ اٹیک۔ ژٕ آسکھ ییٚتہِ تہِ کھار، ٲخرتس منٛز تہِ آسکھ کھار۔ تمام لُکن چھُس بہٕ گُزٲرِش کران، یُس تُہۍ یہِ مارٕ کٔرِتھ نفر چھُون وٕچھان، یِہوے چھُ سُہ شخص، ییٚمۍ پننِس مٲلِس دِتۍ چوب۔ ٹنٛگہٕ مرگس منٛز گوٚو ویٖڈیو وایرل۔ لُکھ ٲسۍ ونان، أمۍ دیُتا سڑکہِ پکوٕنِس بُزرگس چوب۔ یہِ نا اوس نہٕ بُزرگ سڑکہِ پکوُن کینٛہہ، یہِ اوس أمِس مول، ییٚمۍ مٲلۍ یہِ روٚچھمُت اوس، ییٚمۍ مٲلۍ یہِ گٕسہٕ مٕترٕ کوٚڑ، ییٚمۍ مٲلۍ یہِ پولمُت اوس۔ یا استغفر اللہ، أسۍ چھِنا وَنان قیامت، اَمہِ کھۄتہٕ قیامت کیٛاہ وٕچھو أسۍ؟ یا چھو قیامتٕچ نِشٲنی؟ ترٛٹہٕ نَے پٮ۪ن یَتھ کٔشیٖرِ منٛز، اَدٕ کیٛاہ گژھِ؟ خۄشِک سٲلی نَے گژھِ، اَدٕ کیٛاہ گژھِ؟ مٲلِس ماجہِ سٕنٛدٮ۪ن قدمَن تَل چھُ جنت۔ دَپان مول موج ییٚلہِ خۄش آسہِ، رسوٗلِ خۄدا صلی اللہ علیہ وآلہ وسلم چھُ خۄش۔ ژےٚ نَے چھُے نہٕ مول موج خۄش تہٕ ژےٚ کَتہِ آسی خۄدا خۄش، ژےٚ کَتہِ آسی رسوٗلِ خۄدا صلی اللہ علیہ وسلم خۄش؟ ژٕ آسَکھ ییٚتہِ تہِ کھار تہٕ ٲخرتَس منٛز تہِ آسَکھ کھار۔ ییٚمۍ مٲلِس ماجہِ پٮ۪ٹھ اَتھٕ تُل یِتھ کٔنٮ۪تھ، لوٗکھ ٲسۍ سونٛچان، سوشل میڈیاہَس پٮ۪ٹھ یُس ویٖڈیو چھُ وایرل، ہے، یہِ کٔمِس بٕڈَس چھُ چوب دِوان سڑکہِ پٮ۪ٹھ؟ اَکھ اوس یہِ بُزرگ، اگر یہِ وَتہِ پَکوُن تہِ آسہِ ہا، ژٕ تُلَکھ یِتھ کٔنۍ اَتھٕ، پَتہٕ چھُ اوسمُت أمِس یہِ مول۔ ہے، استغفر اللہ، استغفر اللہ، ژٕ آسَکھ ییٚتہِ تہِ کھار، یا یِمَن اَتھَن کَری ژےٚ دود۔ ژٕ وٕچھ، ژےٚ تہِ زیوی اولاد، ژےٚ کیٛاہ کَری سُہ؟ ژےٚ کَری سُہ اَمہِ کھۄتہٕ بَتر۔ أمِس مٲلِس، أمۍ سٕنٛزِ مٲلۍ سٕنٛزِ أچھو منٛز آسہِ اوٚش ژوٚلمُت نیٖرِتھ۔ ییٚمۍ مٲلۍ یہِ پَکناوُن ہیٚچھنووُکھ، ییٚمۍ مٲلۍ ژٕ کوٚڑنَکھ، 22 وُہُر بَنوونَکھ، 25 وُہُر بَنوونَکھ، بالغ کوٚرنَکھ، أمۍ سٕے مٲلِس پٮ۪ٹھ کوٚرُتھ ژےٚ اٹیک۔ یا استغفر اللہ، استغفر اللہ، میانہِ خۄدایا، یِتھٮ۪ن اولادن نِش دیٖزِ بے اولادٕے چھِ تِم ٹھیٖک، یِمن نہٕ اولاد چھِ۔ اللہ پاک کی قسم، خۄدایا، اگر یُتھ تہِ آسی اولاد، تٔمِس اولادس گژھِ نِندرِ موت کرُن خۄداے۔ یِتھٮ۪ن اولادن گژھِ نِندرِ موت کرُن خۄداے، گژھِ کرُن میانہِ حیات نبیا۔ یِتھٮ۪ن مٲلٮ۪ن ماجٮ۪ن یِم یِتھۍ اولاد چھِ، تِمن کر نِندرِ موت۔ مےٚ چھُ باسان، نِندرِ موت اگر أمِس گژھِ ہا، سُہ تہِ اوسُس کم، ییٚمۍ پننِس مٲلِس پٮ۪ٹھ اٹیک کوٚر۔ یہِ چھُ افسوسٕچ کتھ، یہِ چھُ وادی کشمیٖرس منٛز، بہٕ ونو ٹنٛگہٕ مرگس منٛز۔ یہِ نہ چھُنہٕ ٹنٛگہٕ مرگ کینٛہہ، یہِ چھُ سٲنۍ کٔشیٖر۔ ییٚتہِ کٔشیٖرِ منٛز یہِ واقعہ گوٚو، أکِس بُزرگ شخصس دِتۍ أکۍ اولادن چوب، پننِس مٲلِس دِتِکھ چوب۔ سوشل میڈیاہس پٮ۪ٹھ ہا گوٚو لعنہٕ طعنہٕ، سٲری چھِ ونان، یہِ کُس بٕڈٕ چھُ؟ ہے، نیٚبرِم ییٚلہِ ویٖڈیو آسان وٕچھان، تِم آسان ونان، کشمیٖریت چھا أتھۍ ونان، ژےٚ ؤژھ یا عرشہِ پٮ۪ٹھ ؤژھ یا ژےٚ میٲنۍ اللہ تعالیٰ، اللہ تعالیٰ ہن ژھٕننے یا یِم اَتھٕ ژےٚ غرق کٔرِتھ۔ ژےٚ گژھی گھنٹہ گرس پٮ۪ٹھ فٲدۍ دِنۍ، ژےٚ خٲطرٕ چھُے تِہار جیل، تِہار جیل چھُے ژےٚ خٲطرٕ۔ اکھ اکھ الفاظ لیکھِو أمِس بدبخت انسانس خٲطرٕ، ییٚمۍ گٕسہٕ مٕترٕ یہِ مٲلۍ کوٚڑ، تٔمۍ سٕے مٲلِس کٔر أمۍ لتہٕ موٚنٛڈ، تِموٕے کھۄرو کٔرنس لتہٕ موٚنٛڈ، یِمن کھۄرن مول اوسُے موٚٹھ دِوان، یِمن کھۄرن مول اوسُے تیٖل متھان، زنٛگن اوسُے مٲلِش کران، تِمنٕے دِژ سا ژےٚ۔ یِمو اتھو ژٕ أمِس مٲلِس گژھکھ موٚٹھ دیُن، یِمو اتھو أمِس مٲلِس گژھکھ ژٕ تھپھ کرُن، تِمو اتھو دیُتُتھ ژےٚ أمِس مٲلِس مار۔ ژٕ گژھکھ ییٚتہِ تہِ کھار تہِ ٲخرتس منٛز تہِ آسکھ کھار۔ استغفر اللہ، خۄدایا، امہِ نِش دیٖزن بے اولادٕے۔ بے اولادٕے چھِ اصل۔ اگر یِتھۍ اولاد آسن تہِ، تِمن کر نِندرِ موت۔ یہِ چھُ واقعہ گژھان ٹنٛگہٕ مرگس منٛز، پُلیٖسن کوٚر یہِ شخص اریسٹ، یِہوے چھُ سُہ شخص۔ اکھ اکھ الفاظ لیکھِو کمنٹ سیکشنس منٛز أمِس بدبخت انسانس خٲطرٕ، ویٖڈیو کٔرۍزیو شیئر۔